زنان مٔہنیوٗ ہیٚکیٛاہ کۄکر پوٗت ذبح کٔرِتھ؟ ہے، تُہۍ نے جوابٕے چھِو دِوان۔ ہیٚکیٛاہ کٔرِتھ؟ کٲشُر دَپان نہ، ہیٚکی نہٕ کٔرِتھ۔ کٲشرِ سُنٛد فتوا کیٛاہ؟ زنان مٔہنیوٗ ہیٚکہِ نہٕ جانور ذبح کٔرِتھ۔ یہِ کٔمۍ سُنٛد فتوا؟ کٲشرِ سُنٛد، کٲشِر مولوی صٲبُن فتوا، شِکم پرست مولوی ہُنٛد فتوا۔ اسلام کیٛاہ چھُ ونان؟ زنان مٔہنیوٗ ہیٚکہِ ذبح کٔرِتھ، أمۍ سُنٛد ذبح درست بلا کراہت۔ ہے، نہ حض، ییٚلہِ مجبوٗری آسہِ، ایمرجنسی آسہِ، ایمرجنسی ٲسۍتن یا مت ٲسۍتن، مجبوٗری ٲسۍتن یا مت ٲسۍتن، شریعت دپان زنان مٔہنیوٗ ہیٚکہِ ہر حالس منٛز ذبح کٔرِتھ۔ اللہ۔ لہذا یُس انسان یہِ چھُ سمجھان زنان مٔہنیوٗ سُنٛد ذبح چھُ ناجٲیز، ڈوٚلمُت تہٕ گمراہ، یُس دپہِ کراہت، یہِ تہِ ڈوٚلمُت۔ اگر مٔہنیوٗ گرِ چھُ موجوٗد، امہِ پتہٕ تہِ ہیٚکہِ مٔہنیوٗ گرِ۔ ہے، زورٕ پہن وَنان جواب دِ حض۔ مٔہنیوٗ گرِ۔ گرِ، گرِ۔ مٔہنیوٗ گرِ موجوٗد، مرد گرِ موجوٗد۔ مردٕ سٕنٛدِ موجوٗدگی منٛز تہِ ہیٚکہِ زنان مٔہنیوٗ ذبح کٔرِتھ۔ أمۍ سُنٛد ذبح بلا کراہت درست۔ وۄنۍ چھُنہٕ پھٹان۔ احباب دپان، مولانا، تھوڑا تھٲیتو حض خیال۔ وۄنۍ چھُنہٕ پھٹان۔ وۄنۍ کس وقت واتہِ سُہ، ییٚلہِ أسۍ کٲشُر قوم پزرٕ نِش باخبر کرہون؟ سٲنۍ کۭتیاہ بُزرگ درٛاے ییٚمہِ دُنیا، یِمن نِش نہٕ پزر ووت۔ لہذا سونٛچان چھُس، اقبالا، آز چھُکھ کھٮ۪وان تہٕ چٮ۪وان، اگر ییٚتھۍ ہفتس منٛز موت آوٕے، رۄب ما دپی، ژےٚ گٔیے وُے، ژےٚ کیٛازِ ووٚنُتھ نہٕ وٕنکٮ۪ن لُکن پزر؟ ژےٚ تھوٚوُتھ تتھ کھٔٹِتھ، ژےٚ دوٚپُتھ لُکھ گژھن ناراض، ژےٚ ٲس یا رِزقٕچ فِکر، ژےٚ ٲس یا یٔڑن فِکر، بہٕ اوسُس نا چون رٲزق، بہٕ کیٛاہ جواب دِمہٕ پننِس پروردگار عالمس؟ اللہ۔ بات سمجھی؟ تُہۍ دٔپۍزیو میٲنِس دوستس، آئندہ أنۍزٮ۪ن نہٕ مولوی صٲب کینٛہہ، کوئی بات نہیں ہے، مجھے مت آنے دو، مگر تُہنٛدِ موٗجوٗب پزر تھاونہٕ خٲطرٕ کینٛہہ۔ سمجھے صاحبہ؟ اور یِم، توجہ، توجہ، یِم دیندار چھِ بنیمٕتۍ، پننِس پانس چھِ دیندار ونان، أسۍ حض چھِ دیندار، أسۍ حض چھِ قطب۔ یِتھٮ۪ن دیندارن تہِ چھُ پزر بوزُن گژھان مُشکل۔ درٛاو نا بستی منٛز نٮ۪بر۔ مولوی صٲب ووٚتھ گرٕ۔ یِہوٚے دیندار چھُ آسان پتہٕ ونان ہورُک یورُک، مولوین ووٚن غلط۔ ہتا اگر غلط ووٚنُن، برونٛٹھ کَنہِ ؤنۍزٮ۪س۔ منافق انسانا، دروہی انسانا۔ اگر کوئی بات غلط کہی تھی، سامنے کیوں نہیں تو نے کہا؟ برونٛٹھ کَنہِ کیٛازِ ووٚنتھس نہٕ؟ شال ژٔلِتھ، بٹن چوب، یِمے انسان گٔے منافق انسان۔ ہتس چھُنس، اگر مےٚ غلط ووٚن، مےٚ ووٚن برونٛہہ کَنہِ۔ اگر ژےٚ ووٚنُے کٲنٛسہِ مولوین، أمۍ ووٚنُے غلط، سُہ اَنُن مےٚ برونٛٹھ کَنہِ، أسۍ کَرو سُلہٕ بہٕ کَتھ۔ ییٚلہِ نہٕ بہٕ چھُس غدار۔ دۄہ کیٛازِ دِمہٕ؟ بوز، بوز۔ بخاری شریفس منٛز چھِ روایت۔ خاتوٗنہِ کٔر ذبح جانور۔ خاتوٗن ییٚلہِ جانور کوٚر نا ذبح، مرد چھُ دپان، بہٕ نہٕ کھٮ۪مہٕ یہِ جانور سُنٛد ماز۔ کوٚتام، کوٚتام؟ یوٚتام نہٕ بہٕ ٹٲٹھِس محبوب صلی اللہ تعالیٰ علیہ وسلمس پرٛژھٕ۔ چون تہٕ میون تاجدار محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم چھُس فرماوان، کیٛاہ سا زَنہِ ہُنٛد ذبح کوٚرمُت جانور؟ زَنہِ ہُنٛد ذبح چھُے درست۔ ییٚلہِ پیغمبر بنہِ جٲیز، پتہٕ کُس بنیو ناجٲیز ونن وول؟ پتہٕ کُس بنیو غلط سمجھن وول؟ اگر تۄہہِ بخاری پوٚرمُت آسہِ، امام بخاری رحمہ اللہ چھُ باب کران قٲیِم، باب ذبیحة المرأة، زنہِ ہٕنٛدِ ذبحُک باب۔ محدثین کرام چھِ ونان، امام بخاری رحمہ اللہ کیٛازِ کوٚر یہِ باب قٲیِم؟ محدث دپان، امام بخاری رحمہ اللہ سٕنٛدِس زمانس منٛز تہِ ٲسۍ کینٛہہ لُکھ زنہِ ہٕنٛدِس ذبحس مکروہ سمجھان۔ امام بخارین کوٚر تِمن رد، ہو مکروہ سمجھن والیا، کراہتٕچ کتھ کر ختم۔ محبوبن دیُتُے ذبح جٲیز قرار، سُہ بنیو کراہت سمجھن، کراہت ونن۔ توجہ چھا؟ امام بخاری رحمہ اللہ کٔر امی روایت پیش، ان لوگوں کا رد، یِم تۄہہِ سمجھان چھُ زنہِ ہُنٛد ذبح چھُ مکروہ۔ مکروہ نہیں ہے، جائز، درست ہے، بلا کراہت درست ہے۔